السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید کہِ میٲنۍ سٲری یار دوست آسن ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس وائرل اپڈیٹ متعلق کتھ کرن وٲلۍ، یُس زن سپدیو آز سرینگرس منٛز، یعنی دوستو 51 کورِ۔ یِمن سۭتۍ ویڈیو سٹارٹ گژھنہٕ برونٛٹھ چھُ تۄہہِ یِہوٚے گُزٲرِش، ویڈیو ٲسۍزیو اینڈس تام کران واچ، کیازِ کہِ دوستو امہِ سۭتۍ چھِ پوٗرٕ انفارمیشن لگان پاے۔ دوستو، آز آو سرینگرس منٛز 51 کورٮ۪ن، یعنی یِم زن پوٗر فیملی سۭتۍ ٲسۍ کران بِلانگ، یِم زن غریٖب فیملین پٮ۪ٹھ ٲسۍ، یِمن ٲسۍ نہٕ تیٖتۍ پونٛسہٕ کینٛہہ کہِ یِم کران پانس نکاح۔ مگر دوستو، اکھ گروپ چھُ سرینگرس منٛز آمُت کھُلاونہٕ، NGO چھُ اتھ ناو۔ دوستو، وٕنِچ تام کٔرِکھ تقریباً یِمو 500-600 نکاح آسکھ تقریباً یِمو کٔرمٕتۍ۔ آز کٔرِکھ بیٚیہِ 51 نکاح یِمو سرینگرس منٛز، یِم تہِ غریٖب کورِ آسہٕ، یِمو کوٚرُکھ یِمن نکاح پننِس لاگتس پٮ۪ٹھ۔ یہِ اتھ خرٕچ آو، یہِ لوگُکھ یِمو پانے۔ نتہٕ اگر أسۍ دوستو معموٗلی تھاوو خانٛدرس چھِ لگان 5-7 لچھ، اگر أسۍ 2-2 لچھ تھاوو خانٛدرس، اگر یِم گرِ کرن ژھُٹرٲیِتھ تہِ، تقریباً 51 یِیہِ تقریباً کرور پیٹھی خرچہٕ۔ مگر دوستو، یُس یہِ NGO group چھُ، یِمو کوٚرُکھ بڑٕ اصل کٲم، یِمن چھِ سانہِ طرفہٕ اکھ بوٚڑ بار سلوٹ۔ دوستو، اگر کشمیٖرس منٛز یِتھے پٲٹھۍ یِن واریاہ گروپ کھُلاونہٕ، مان ژٕ، أڑۍ چھِ آسان غریٖب گامس منٛز، ایریاہس منٛز، اگر یِتھے پٲٹھۍ یِن گروپ کھولنہٕ ایریا وایز، پتہٕ آسان تِم پونٛسہٕ کران جمع کہِ پننِس ایریاہس منٛز چھا کانٛہہ غریٖب، تٔمِس کرو مدد۔ دوستو، امہِ سۭتۍ گژھِ تِمن تہِ مدد، بیٚیہِ گژھِ خدا تہِ اَسہِ رٲضۍ۔ باقٕے دوستو، یِمن متعلق کیٛاہ آسہِ تُہٕنٛز راے، تُہۍ ؤنۍزیو بٲیِس کمنٹ سیکشنس منٛز ضروٗر۔ بیٚیہِ اگر تۄہہِ بٲے سٕنٛز چینل وٕنہِ سبسکرایب کرنہٕ آسیو تھٲومٕژ، یہِ کٔرۍزیو سبسکرایب۔ وۄنۍ دِیِو بٲیِس اجازت، اللہ حافظ۔